کتابن من شو لیکت ماجن اصلات چھ پیون بٹس پٹ حالان سو اندر کین یڑ من ماجن شکمس مس تم نی دنیا وچھمتی توش کتابن من لیکت یمس اللہ تعالی ہن بچا ستا کرمت سو گس میں گم پانس پٹ سوار کرن اور کوشش گس کرن سو گس خوش روزی تو گس نی جگڑ تم سیر کرن کی ہش پج تم سیر جگڑ کرن کی زامن تہ درکاکن پزن تمس جگڑ کرن کہین نہ پز خاندارس کیاز تمک اثرات پین تنس بچس پٹ سوچ خوش تھاون تمک اثرات پین تنس سوال چھ یل سو خوش آس تہ اثرات پین بچس سو غمگین آس تہ غم زدہ آس تمک اثرات پین یل سو اللہ اللہ کرن آس نماز گزار آس دعا آس خدا آس منگن تمک اثرات پین نہ بچس ضرور پینس اکس بزرگس کر اللہ تعالیٰ ہن خاندانی بخشش تم ون خاندانی متقی دشوئے دپنس ہس تو خوش کر چیز کی پٹ کیا یت نہ کان گناہ گچھی یت نہ کان نس وجہ نس تمی اثرات پین چنس بچس پنس بچس پٹ تہند اثرات پین پران زمانہ اس ماج پد بڑ احتیاط کرن کہ مے گس نہ کان کوتا ہی گسی برال امس بزرگس کور اللہ تعالیٰ ہن اولاد عطا یل سہ بوڑھ پہن گو تم کر ژور اک دہ کیا کرن تہن مول دس ڈیکس چھ دن افسوس مے چھن تربیت مز کھا کمی کرمز مس بچس کہین ام کیاز کر ژور ونن پنہ خاندارنہ تنس یل یہ ڈمب اس کاشر ترجم کروس تو سکمس مز اس چمک کر تم ژور دس استغفر اللہ نعوذ باللہ من ذالک بہ کر ژور تت لائے کیا گو دس تیل کیا اثرات پہ کیا پہ امس بچس ہین دس ژپاو یاد تیل مچھ کن جائے چھ وشپ گومت بے احتیتی دس آ بے احتیت چھ گمس مس کیا دس اس دش کج سہ سنس مز تر لنج تر مز اپور اپار بین تہ ہمسائے دش کج تم چہ لنج تر مز یپور ہم چھ پان ون یم دش لنج رلیم چھ مے ہسا وول اکہ دہ دش ترنگ مگر یہ سمجھت یہ سان دش کج ہند چھ لڑ لڑ بسان بہرحال مے کھیو دش ترنگ پتہ مے وار غور کور یس یہ دش لنڈ اس یہ اس نہ سان دش کج ہنس کی یہ اس اپر بھی سمجھا دش کج تو یہ سن چھ مے کوتہ ہی گمس پتہ تمس کیا معافی طلبی کرنا سا کیا اوسن کرم دنس بس ام کی اثرات چھ پیمت کیا چھ پیمت